اِنسان یُس زَن چھُ، اِنسانَس بارَس منٛز چھُ اکھ عربی مقولہٕ اکھ، الانسان مرکب من الخطأ والنسیان۔ اِنسانَس ہٮ۪کَن غلطی گٔژھِتھ، اِنسانَس ہیٚکہِ بھوٗل چوٗک گٔژھِتھ، اِنسانَس ہٮ۪کَن خطا گٔژھِتھ۔ اِنسانَن منٛز چھُ اَکٕے ذات سُہ یِمَن نہٕ گُناہ گژھن کینٛہہ، تِم گٔے حضرات انبیاء علیہم السلام۔ تِہِنٛدِ بارَس منٛز چھُ سون عقیٖدٕ، انبیاء چھِ معصوم، باقٕے ہٮ۪کَن کٲنٛسہِ تہِ غلطی گٔژھِتھ۔ پَتہٕ چھِ اولیاء کرام، تِمَن چھُ مسلہٕ، اگر گژھِ تِمَن تہٕ تِم کَرَن فوراً توبہٕ۔ سٲنۍ پٲٹھۍ روزَن نہٕ تِم گُناہَس پٮ۪ٹھ جٔمِتھ کینٛہہ۔ تَتھ چھِ أسۍ وَنان محفوٗظ۔ اکھ گوٚو معصوٗم، بیٛاکھ گوٚو محفوٗظ۔ معصوٗم گوٚو سُہ یَس نہٕ غلطی گژھِ، گُناہ گژھِ۔ تِم گٔے حضرات انبیاء علیہ السلام۔ محفوٗظ گوٚو سُہ یَس غلطی گژھِ، لیکن سُہ روزِ نہٕ غلطی پٮ۪ٹھ ڈٔٹِتھ کینٛہہ۔ اکھ آسہِ رۄب سُنٛد تہِ توفیٖق، بیٚیہِ آسہِ تَسُنٛد پَنُن کمال، سُہ کَرِ مرنہٕ برٛونٛہہ برٛونٛہہ توبہٕ، پَنُن مسلہٕ ژھٕنہِ حل کٔرِتھ۔ تِمَن چھِ أسۍ وَنان اولیاء کرام۔ تہٕ وۄنۍ چھُ مسلہٕ، اِنسانَس کیٛازِ گژھِ غلطی؟ اَسہِ یِن لوٗکَن کیٛازِ گژھِ غلطی؟ غلطی گژھِ اَمہِ موٗجوٗب، زٕ چیٖز چھِ اَسہِ سۭتۍ لٔگِتھ۔ اَکھ گوٚو نفس، بیٚیہِ گوٚو شیطان۔ نفسَس چھِ پانہٕ وَنان نفسِ امارہ، ان النفس لامارۃ بالسوء۔ نفسَس چھِ دِوان زیادٕ پَہنَس اِنسانَس غلطسٕے کُن ساتھ۔ اور شیطانَن چھُ گۄڈَتھٕے قسم کھیوٚمُت، بہٕ نہ سا ترٛاوَن نہٕ اِنسان یَلہٕ کینٛہہ، تِکیٛازِ أمۍ سٕنٛدِ موٗجوٗب گوٚوُس بہٕ دربہٕ در۔ یہِ گژھِ ہا جنتَس منٛز، بہٕ گژھٕ دربہٕ در، یہِ ترٛاوَن نہٕ بہٕ یَلہٕ۔ یہِ چھُ تٔمۍ قرآنَس منٛز قسم کھیوٚمُت۔ ییٚلہِ زَن زٕ دُشمَن اَسہِ خطرناک پَتہٕ لٔگِتھ چھِ، تو یِمو دۄن دُشمَنَن منٛز باگ پَنُن پان بچاوُن چھُ سٮ۪ٹھاہ مُشکِل۔ بچایہِ کُس؟ حضرات انبیاء یا بچاوَن حضرات اولیاء؟ ژےٚ تہٕ مےٚ چھُنہٕ کانٛہہ گارنٹی۔ وۄنۍ وٕچھِ ہا بہٕ، غلطی گٔے، گُناہ گوٚو، ژےٚ تہِ گوٚو گُناہ، مےٚ تہِ گوٚو گُناہ، یہِ گژھِ۔ اَسہِ آو گۄڈَتھٕے وَننہٕ، گُناہَس کٔرِو نفرت، گُناہ گارَس مہٕ کٔرِو نفرت۔ یاد تھٲیِو، گُناہَس کَرو نفرت، لیکن گُناہ گارَس مہٕ کٔرِو نفرت۔ خبر یہِ گُناہ گار یُس زَن چھُ، یہِ ما کَرِ تیُتھ توبہٕ، یہِ واتہِ خبر کَتھ درجَس۔ أسۍ آسو وٕنہِ تَس خلاف کَتھَے کَران، سُہ آسہِ کُنہِ تھٔدِس مقامَس ووتمُت۔ اَسہِ چھُ عام طور پر گوٚمُت، کٲنٛسہِ ہُنٛد گُناہ چھُ اَسہِ مدِ نظر، تو تَمہِ موٗجوٗب چھِ أسۍ تَس تہِ نفرت کَران۔ نہ، تُہۍ مہٕ کٔرِو تَس نفرت کینٛہہ، تُہۍ کٔرِو تَتھ گُناہَس نفرت اور بیٚیہِ کٔرِو شُکُر، رۄبا، بہٕ بچووُتھ ژےٚ اَمہِ گُناہ نِش۔ لیکن کھوٗژِتھ روزو، کھوٗژِتھ روزو، خبر یہِ شخص ما کَرِ توبہٕ، أمۍ سُنٛد مقام آسہِ واریاہ تھوٚد، بہٕ ما روزٕ تٔتھۍ جایہِ یَتھ جایہِ بہٕ اوسُس۔ حضور علیہ السلام چھِ تشریف فرما مسجد منٛز، مسجد نبویَس منٛز چھِ تشریف فرما، نفرا اکھ آو، پٔرٕن نماز، زٕ رکعت نماز پران، ترٛےٚ رکعت پران، یہِ چھُ بخاری وغیرہ منٛز سارنٕے کِتابن منٛز۔ لوٚگ دُعا کرنہِ، خۄدا صٲبا، اکھ کر مےٚ رحم، بیٚیہِ کر تہٕ أمِس پیغمبرس رحم، بیٚیہِ نہٕ کر کٲنٛسہِ۔ بیٚیہِ مہٕ کر۔ حضور، بڑٕ عجیٖب نفرا، ییٖژ رۄب سٕنٛز رحمت، أمۍ کیٛاہ ژھٕنۍ کٔرِتھ؟ أمۍ ژھٕنۍ بنٛدٕے کٔرِتھ دۄنٕے منٛز۔ بہرحال، وۄنۍ کیٛاہ وَنٮ۪س؟ یہِ حظ ووت یاشا کٔرِتھ تہٕ لوٚگ یَتھ جایہِ قبلٕچ مسجد نبویَس منٛز، قبلٕچ لَبہِ سایڈٕ گوٚو کھڑا کھڑا، لوٚگ پیشاب کرنہِ۔ کیٛاہ لوٚگ کرنہِ؟ وۄنۍ کیٛاہ بَنہِ؟ کَتھ منٛز؟ مسجد۔ لۄکٕٹ کَتھا چھِنہٕ کینٛہہ۔ مسجد نبوی، پیغمبر علیہ السلام برونٛہہ کَنہِ، صحابہٕ صٲب برونٛہہ کَنہِ۔ یُتھُے وۄنۍ لوٗکو وُچھ یہِ کران پیشاب، صحابہٕ کوٚر ہو ہو ہو، شور ووٚتھ۔ میٲنۍ پیغمبرن رُکو نہٕ ہُہ پیشاب وِزِ کینٛہہ، نوٚم رُکٲیِن، أمِس مہٕ کٔرِو ہو ہو کینٛہہ۔ تُہۍ کیٛازِ أمِس ہو ہو کران؟ أمِس مہٕ کٔرِو ہو ہو۔ حضوٗرن کٕم رُکٲے؟ أمۍ کوٚر پیشاب۔ کٔمۍ؟ تَلہٕ حظ وَن، وۄنۍ کیٛاہ وَنَس؟ أمۍ نفرن کوٚر مسجد نبویَس منٛز پیشاب۔ دَپان، یُتھُے أمۍ پیشاب کوٚر، میٲنۍ پیغمبر علیہ السلام بُلوو یہِ پیشاب کٔرِتھ۔ سمجھووُن، گوٚبُر، یہِ کیٛازِ کوٚرُتھ ژےٚ؟ یہِ اوس نوٚو مُسلمان وۄنۍ، یہِ اوس نہٕ پرٛون وُنہِ مُسلمان، أمِس اوس نہٕ مسجد ہُنٛد اَتہ پَتہ وُنہِ پَتہ۔ نوٚو نوٚو کیٛاہ زانہِ؟ نٔے چھِنہٕ پَتہ کینٛہہ تہٕ۔ حضوٗرن سمجھو، یہِ چھِ مسجد، یہِ چھِ عبادت خٲطرٕ، یہِ چھِ ذِکرِ خٲطرٕ، یہِ چھِ دُعاو خٲطرٕ، یہِ چھِ درودو خٲطرٕ، اَتہِ نہ یی نہٕ گوٚبُر یہِ کرنہٕ۔ یہِ چھِ وَنان، یہِ نوٚو مُسلم، ییٚمِس نہٕ وُنہِ پَتہ اوس اِسلامُک کینٛہہ، واللہ ما ضربنی ولا قہرنی ولا شتمنی ولا فلاں فلاں۔ نہ کٔرنم ڈانٛٹھ، نہ کٔرنم ڈَپَن، نہ کٔرنم ہٲبَتھ، نہ کٔرنم کینٛہہ۔ بہٕ سمجھونس مسجد ہٕنٛز عظمت اور مےٚ آے مسجد ہٕنٛز عظمت سمجھس۔ کٔمۍ؟ عظمت آے سمجھس منٛز۔ کس؟ تَلہٕ حض آز کٔرتن کسٕے۔ مٹاوُن چھُنہٕ، یہِ گژھِ یُتھ بناوُن، یہِ کیٛاہ گژھِ کرُن؟ یہِ گژھِ پانے یہِ گۄناہ نِش کیٛاہ یُن؟ پتہٕ رٔٹِن حضوٗر، ہو، تۄہہِ کیٛاہ حض کوٚروٕ؟ ہو، ہو، بِچور، یہِ پیشاب اوس کران۔ یہِ ہسا مسجد منٛز اوس کران۔ یہِ دپان، نو، نو، تۄہہِ کیٛاہ حض کوٚروٕ مےٚ ڈان ڈپان؟ مسلہٕ چھُ یہِ ہن کہِ أمِس اگر ہٲبتھ گٔیاو، یہِ ژَجاو پیشاب کران کران، ییٖتِس کالس کرن أکسٕے کوٗنس، یہِ ژَجاو یپٲرۍ، وۄنۍ کۭژاہ مسجد گژھِ خراب؟ ہا، یہِ سٲرٕے حض چھلٕنۍ تۄہہِ۔ اور دوٚیِم کتھ، أمِس زن گٔے بِچٲرِس پیشاب بنٛد، یا اوس اِنسان، ہو اِنسانس نہ گژھِ نہٕ یہِ گژھُن کِہیٖنۍ۔ کٔرِو یہِ مسجد صاف، تُلِو یہِ میٚژ نٮ۪بر اور ترٛٲیِو آب بالٹیٖن چورا، یہِ کٔرِو کیٛاہ؟ اَمیُک مطلب مِزاج گژھِ بنُن کیُتھ، یہِ گژھِ پانہٕ کیٛاہ کرُن اتھ؟ صاف، یہِ گژھِ گۄناہ پانہٕ ٹھیٖک کرُن، زبردستی مٹاوُن، یہِ بنایہِ نِشان، یہِ ہیٚکہِ نہٕ مسلہٕ ختم گٔژھِتھ۔ ییٚتہِ چھِ سٲنۍ اللہ وٲلۍ کٲم کران، یِم چھِ نِوان کہِ شرٲبِس کبٲبِس یِتھِس تِتھِس نِوان چھِس، 40 دۄہہِ پتہٕ چھِ یِوان، بہٕ چھُس گژھان ممبرس پٮ۪ٹھ کھڑا۔ دوستو، بزرگو، تھٲیِو تشریٖف، ایٖمانٕچ تہٕ یقیٖنٕچ کتھ آسہِ۔ کُس وَنان؟ تۄہہِ چھُو پتہ، یہِ اوس اوترٕ گڑبڑ آسان۔ خبر کیٛاہ کیٛاہ اوس کران۔ کیٛاہ اوس؟ ژٕ وَنان، ہے، مےٚ پتہ لفنگا۔ اوترٕ اوس یُتھ، اوترٕ اوس تیُتھ، آز چھُکھ یہِ وَنان۔ یہِ پَزِ وَنُن؟ کیٛازِ؟ وۄنۍ کیُتھ اوس اوترٕ؟ لیکن وَنان کیٛاہ چھِ أسۍ؟ یہِ چھِ وَنان أسۍ رٕژ کَتھ۔ اگر معموٗلی لٔڑکہٕ صُبحَس تھوٚد وۄتھِ، خاندان ٲسۍتَن لۄکُٹ، حیثیت ٲسۍتَن لۄکٕٹ، پونٛسہٕ ٲسۍتَن کَم، مکان جایداد مہ ٲسۍتَنَس، اگر یہِ ژےٚ تہٕ مےٚ کُنہِ غلطی ہٕنٛز نِشاندہی، اَسہِ پَزِ أمِس وَنُن، ژٕ چھُکھ بے حیثیت؟ اَسہِ پَزِ وَنُن، ژےٚ چھُے نہٕ کانٛہہ کٲم تھَے؟ أسۍ کیٛاہ چھِ کَران أمِس؟ أسۍ چھِ أمِس شُکریہ ادا کران کہِ أمۍ ہسا کٔر میانہِ غلطی ہٕنٛز کیٛاہ؟ نِشاندہی، بہٕ بچاس رُسوا۔ المؤمن مرآة المؤمن۔ مومن چھُ أکِس مومنس خٲطرٕ شیٖشہٕ، آیٖنہ۔ انگریزی پٲٹھۍ ونان مِرر۔ گوٚو اکھ جملہٕ۔ دوٚیِم چھُ المؤمن اخو المؤمن۔ مومن چھُ مومن سُنٛد بوے۔ نمبر 3، یکف عنہ ضیعتہ۔ یہِ مومن آسہِ بیٚکِس مومنہٕ سٕنٛدِس جان، جایداد، عزت، آبروٗ، تتھ حفاظت کران۔ ویحوطہ من ورائہ، ژوٗرِم جملہٕ۔ اگر مُسلمان آسہِ نہٕ گرِ موجوٗد کینٛہہ، بیٛاکھ مُسلمان کرِ تٔمۍ سٕنٛدِس گرس رٲچھ راوٕچھ اور خبرگیری تھایہِ۔ یِم چھِ ژور جملہٕ فرمٲومٕتۍ حضرت نبی پاک صلی اللہ علیہ وسلم۔ نمبر 1 پٔر مےٚ، یُس زن یہِ حدیث پوٚر مےٚ، اَمیُک گۄڈٕنیُک جملہٕ اوس، المؤمن مرآة المؤمن۔ مومن چھُ مومنس خٲطرٕ شیٖشہٕ۔ یہِ چھُ لۄکُٹ جملہٕ۔ اتھ منٛز چھِ لفظ ترٛےٚ۔ المؤمن گوٚو اکھ، مرآت گوٚو زٕ، بیٚیہِ گوٚو بیٚیہِ المؤمن بیٛاکھ۔ گٔے ترٛےٚ لفظ۔ لیکن اگر سونٛچو زٕے چھِ، تِکیٛازِ المؤمن آو دۄیہِ پھِرِ۔ وۄنۍ کیٛاہ روٗد لفظ؟ زٕے چھِ۔ لیکن میٲنِس پیغمبر علیہ السلامس اوس رۄبن دِژمٕژ کینٛہہ خصوٗصیات، تِم خصوٗصیت آسہٕ نہٕ بیٚکِس کینٛہہ۔ تِمو منٛز چھِ اکھ خصوٗصیت، اوتیت جوامع الکلم۔ جوامع الکلم مطلب گوٚو، میون پیغمبر کرِ لۄکٕٹ کتھ، الفاظ مختصر۔ ییٚلہِ تہٕ سُہ کھولون، تیٚلہِ آسن تتھ سمندر نیران معنی۔ تیٚلہِ نیرن تتھ مفہوٗم، تتھ یِن کتابن ہٕنٛز کتابہٕ لیکھنہٕ۔ توتہِ گژھِ نہٕ تمیُک حق ادا۔ تہٕ میٲنِس پیغمبرس ٲس خصوٗصیت یہِ۔ سٲنۍ پٲٹھۍ نہٕ کینٛہہ، گٲنٛٹس کرو تقریر، تتھ نہٕ نیران مطلبٕے۔ میون پیغمبر اوس لۄکُٹ جملہٕ ارشاد فرماوان، تتھ منٛز ٲسۍ آسان علمٕکۍ سمندر، تتھ منٛز اوس آسان ہدایت ہدایت آسان۔ بہٕ کرو اتھ روشنی منٛز تھوڑا سا غور، مےٚ چھِ گرِ کُن تہِ نظر، فکر چھَنہٕ کرنٕچ ضروٗرت کینٛہہ۔ دوٚپُکھ ساڑٕ زٕ پَرو، 1:30 پَرو، 1:30۔ تۄہہِ چھُو سواد اکھ لیکھِتھ، اس لیے یِمو ووٚن کٔژِ بجہِ؟ 1:30۔ نمبر 1، أسۍ ونان چھِ المؤمن مرآة المؤمن، مومن چھُ مومنس خٲطرٕ شیٖشہٕ۔ یہِ چھُ اکھ محاورٕ، اکھ محاورٕ استعمال کران۔ ہے، فلٲنۍ سٕنٛدِس بارس منٛز چھِ مےٚ دِل شیٖشہٕ پٲٹھۍ صاف۔ فلٲنۍ سٕنٛدِس بارس منٛز چھِ میون دِل شیٖشہٕ پٲٹھۍ کیٛاہ؟ صاف۔ شیٖشہٕ بالکل صاف۔ تتھ چھُنہٕ پٮ۪ٹھ کانٛہہ آسان تیُتھ مل وغیرہ۔ ییٚلہِ مومن مومنہٕ سُنٛد شیٖشہٕ بنیٛاو، اَمیُک مطلب گوٚو ہر مومنس پزِ بیٚکِس مومنہٕ سٕنٛدِ خٲطرٕ دِل کیٛاہ تھاوُن؟ صاف۔ اتھ گژھِ نہٕ سُہ غرض پیٚنۍ کینٛہہ، نہ حسد، نہ بغض، نہ کینہٕ، نہ دُشمنی، نہ بدخواہی۔ بلکہِ ہمدردی، محبت، الفت گژھِ آسٕنۍ۔ یہِ چھُ محاورٕ کہِ أسۍ چھِ وَنان، میون دِل چھُ فلٲنِس خٲطرٕ شیٖشہٕ پٲٹھۍ صاف۔ ییٚلہِ میٲنۍ پیغمبر اسلام ووٚن، ژٕ چھُکھ مومنَس خٲطرٕ شیٖشہٕ، اَمہِ مطلب گوٚو چون دِل گژھِ ہُمِس خٲطرٕ آسُن کیٛاہ؟ صاف، بالکل صاف۔ کانٛہہ بغض، کانٛہہ حسد نہٕ کِہیٖنۍ، کانٛہہ کیٖنہٕ نہٕ کِہیٖنۍ۔ یہِ چھُ مومنہٕ سٕنٛز شان۔ اکھ مطلب۔ دوٚیِم مسلہٕ کرو یِتھَے کٔنۍ، ییٚلہِ اِنسان شیٖشہٕ وٕچھان، بوٚڑ شیٖشہٕ وٕچھِو تُہۍ، بٔڑِس شیٖشَس منٛز ییٚلہِ تُہۍ کھڑا گٔژھِو، اَتھ چھِ یِوان تُہٕنٛز شکل۔ بٕظٲہِر چھِ یِم زٕ نفر، اکھ چھُ شیٖشَس اندر یِوان اَتھِ، بیٛاکھ چھُ شیٖشَس۔ چھِ زٕ، لیکن حقیٖقت کٔژ چھِ؟ اَکُے۔ حقیٖقت اَکُے نفر۔ تو مومن یُس زن چھِ، أمِس چھِ بیٛاکھ مومن، یِم چھِ باسان زٕ، لیکن حقیٖقت گژھن آسٕنۍ یِم کُنی۔ کُنی مطلب گوٚو یہِ کہِ اگر ہُمِس مُسلمانس کانٛہہ خوشی چھِ، ییٚمِس گژھِ یورٕ خوشی آسٕنۍ۔ اگر ہُمِس ہورٕ کانٛہہ تکلیٖف چھِ، ییٚمِس گژھِ یورٕ آسُن تکلیٖف۔ مثلاً شیٖشَس منٛز چھِ نفر وٕچھان پنُن پان، یہِ چھِ اسان کُنہِ چیٖزس پٮ۪ٹھ، ہورٕ یُس زن شکل ہاوِ، سُہ کیٛاہ کرِ؟ ٹھیٖک۔ اگر یورٕ وۄدان آسہِ، ہورٕ کیٛاہ ہاوِ؟ اَمیُک مطلب گوٚو، ییٚلہِ مومنس مومنس خٲطرٕ شیٖشہٕ چھِ، یِم گژھن دۄنوَے کُنی آسٕنۍ۔ اگر نٔمِس خوشی تہٕ ہُتھ گژھِ خۄش آسُن، اگر نٔمِس کانٛہہ پریشٲنی، نٔمِس گژھِ آسٕنۍ۔ یَتھ زَن حدیث منٛز آو، بیٚکِس حدیث منٛز حضور علیہ السلام فرموو، مومن چھِ کجسد واحد، زَن چھُ کُنُے جسم۔ ان اشتکى عینہ اشتکى کلہ، و ان اشتکى رأسہ اشتکى کلہ۔ اگر أمِس أچھ دگ چھِ، پوٗرٕ بدنس چھِ دگ۔ اگر أمِس دندس دگ چھِ، پوٗرٕ بدنس چھِ دگ۔ اگر أمِس کنس دگ چھِ، کلس دگ چھِ، پوٗرٕ بدن چھِ کران محسوٗس۔ تہٕ ییٚلہِ مومن مومنس خٲطرٕ شیٖشہٕ بنیٛاو، اَمیُک مطلب گوٚو، ہُمۍ سٕنٛز دگ گژھِ یہِ محسوٗس کرٕنۍ، ہُمۍ سٕنٛز پریشٲنی گژھِ یہِ محسوٗس کرٕنۍ، ہُمۍ سٕنٛز خوشی منٛز گژھِ خوشی رلاوٕنۍ۔ زٕ کتھٕ کرِ مےٚ۔ نمبر 1، مومن چھُ مومنس خٲطرٕ شیٖشہٕ۔ کیٛاہ مطلب؟ یِتھ کٔنۍ شیٖشہٕ صاف و شفاف آسان، أکِس مومنس پزِ بیٚکِس مومن سٕنٛز بارس منٛز پنُن پان کیٛاہ تھاوُن؟ بالکل صاف، حسد بغض ختم۔ نمبر 2، یُس زن أسۍ شیٖشہٕ وٕچھان چھِ، اتھ منٛز چھِ باسان زٕ، لیکن حقیٖقت چھِ یِتھے کٔنۍ مُسلمان، یِم زٕ اگر باسان چھِ الگ الگ، لیکن یِم چھِ حقیٖقتاً کیٛاہ؟ أمۍ سٕنٛز خوشی چھِ نٔمۍ سٕنٛز خوشی، نٔمۍ سُنٛد غم چھِ۔ توے آو حدیث منٛز حضور مبارک منٛز، عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ اگر اُمتیس اوس تکلیف واتان، میون پیغمبر اوس تکلیف محسوٗس کران۔ تو یہِ صوٗرت اگر حال گژھِ، تیٚلہِ چھِ أسۍ ایٖمان۔ گٔے زٕ کتھٕ۔ ترٛیٚیِم کتھ، شیٖشہٕ چھِ أسۍ وٕچھان، ہر اِنسان چھُ شیٖشہٕ وٕچھان۔ اَڑٮ۪ن چھِ آسان بِچارٮ۪ن چندسٕے منٛز، تِم چھِ چندٕ منٛز ڈالانٕے۔ وۄنۍ چھُ موبایلَس منٛز تہِ آمُت کیٛاہ تام پریشٲنی۔ ٹھیٖک، وٕچھ اِنسان۔ یہِ شیٖشہٕ یُس زَن تُہۍ وٕچھان چھُو، اَکھ گوٚو شیٖشہٕ وٕچھَن وول، بیٛاکھ گوٚو شیٖشہٕ۔ اَکھ گوٚو شیٖشہٕ، بیٛاکھ گوٚو شیٖشہٕ وٕچھَن وول۔ شیٖشہٕ یُس زَن چھُ آسان، شیٖشَس منٛز چھِ واریاہ چیٖز آسان۔ تِم چیٖز چھِ اَسہِ اپناوٕنۍ۔ اور یُس شیٖشہٕ وٕچھان چھِ، تَس منٛز تہِ چھِ کینٛہہ خوٗبی آسان، سُہ گژھِ تِم چیٖز اپناوُن۔ مُشکِل گٔے میٛٲنۍ کَتھ، بیٚیہِ سَمجھاو بہٕ۔ ییٚلہِ أسۍ شیٖشہٕ وٕچھان چھِ، شیٖشہٕ وٕچھنہٕ خٲطرٕ کُس شیٖشہٕ چھِ أسۍ استعمال کران؟ اکھ اِنسان بنہِ مُسلمانس خٲطرٕ شیٖشہٕ، بہٕ بنہٕ نٔمِس خٲطرٕ، یہِ بنہِ میانہِ خٲطرٕ۔ یُس زن یہِ شیٖشہٕ بنیٛاو، یہِ کیُتھ گژھِ آسُن؟ اور یس خٲطرٕ یہِ شیٖشہٕ بنیٛاو، یہِ کیُتھ گژھِ آسُن؟ خبر میٲنۍ کتھ ترا فِکرِ؟ ییٚلہِ أسۍ اکھ أکِس خٲطرٕ کیٛاہ بنو؟ شیٖشہٕ۔ یہِ شیٖشہٕ بنن وول کیُتھ گژھِ آسُن؟ اور شیٖشہٕ وٕچھن وول کیُتھ گژھِ آسُن؟ کٔرۍتو اَتھ پٮ۪ٹھ غور۔ حٲج صٲب، تھٲیِو تشریٖف۔ بٔرِو، جاے چھِ خٲلی یَپٲرۍ۔ کَتھ گٔے میٛٲنۍ تھوڑا بہت۔ یُس زَن مُسلمان، ترٛاو سا مےٚ جاے، پَتہٕ ہیوٚ جاے۔ یہِ چھُ کھڑا بِچارٕ کَپٲرۍ، بُزرگ اِنسان چھُ۔ کیٛاہ ووٚن مےٚ؟ شیٖشہٕ۔ اَکھ گوٚو شیٖشہٕ وٕچھُن، بیٛاکھ گوٚو شیٖشہٕ۔ یُس زَن شیٖشہٕ تُہۍ استعمال چھِو کران، دُنیاہَس منٛز چھِ واریاہ شیٖشہٕ۔ دُنیاہَس منٛز چھِ واریاہ۔ اَکھ گوٚو شیٖشہٕ سُہ، یُس زَن دوٗر بیٖن، دوٗر وٕچھان چھِ۔ بُتھ وٕچھنہٕ خٲطرٕ چھِنہٕ سُہ شیٖشہٕ استعمال کران، کِنہٕ کران چھُ؟ بیٛاکھ گوٚو سُہ، یُس زَن خوردٕ بیٖن چھُ، لۄکٹٮ۪ن چیٖزَن وٕچھان بوٚڑ، سُہ چھُنہٕ تُہۍ شاید استعمال کران کینٛہہ۔ بیٛاکھ گوٚو سُہ آتشی شیٖشہٕ، یُس زَن آفتابَس کُن ترٛاوو، سُہ ژھٕنان زٲلتھٕے تاونَس۔ سُہ شیٖشہٕ چھِنہٕ شاید بُتھِس خٲطرٕ استعمال کران۔ بیٛاکھ گوٚو یُس زَن گاڑِ آسان سُہ شیٖشہٕ، تَتھ وٕچھ تہٕ تَتھ چھُ باسان اِنسان یِتھ کَنَن۔ سُہ تہِ چھِنہٕ کران شاید استعمال کینٛہہ۔ یُس حظ گاڑِ آسان چھُ شیٖشہٕ آسان، دارِ ہُنٛد شیٖشہٕ۔ بیٛاکھ گوٚو شیٖشہٕ یَتھ زَن گرد آسہِ پیٚمٕژ، تَتھ آسہِ کھَے پیٚمٕژ، سُہ تہِ چھِنہٕ استعمال کران۔ أسۍ کُس شیٖشہٕ استعمال کران؟ صاف شیٖشہٕ۔ نہ آسہِ سُہ کُس؟ دوٗر قریٖب، نہ آسہِ سُہ لۄکٹِس بوٚڑ، نہ زالہِ اور نہ ہایہِ غلط شکل۔ نہ ہایہِ۔ اَمیُک مطلب، ییٚلہِ اکھ مُسلمان بیٚکِس مُسلمانَس خٲطرٕ شیٖشہٕ بَنہِ، أمِس کیُتھ چھُ بَنُن؟ صاف شیٖشہٕ۔ ہُہ شیٖشہٕ نہٕ کینٛہہ، کُس چھُ؟ لۄکٹِس ہایہِ بوٚڑ، بٔڑِس ہایہِ لۄکُٹ، زالہِ، پھلٲنۍ پھلٲنۍ کَرِ۔ تو یِمن چیٖزن ہُنٛد مٲلِک ییٚلہِ اِنسان بَنہِ، شیٖشہٕ یُتھ تھایہِ، وۄنۍ کیٛاہ چھِ کٲم؟ بوٗزتو اَکہِ اَکہِ۔ یِم گژھن کم از کم أمۍ سٕنٛدۍ ستھ چیٖز۔ کٔژ چیٖز؟ ستھ چیٖز۔ یہِ چھِ شیٖشہٕ۔ شیٖشہٕ چھا جان کِنہٕ بے جان چھِ؟ أسۍ کیٛاہ چھِ؟ ییٚلہِ أسۍ جاندار چھِ، تو اَسہِ چھِ جاندار ٲسِتھ سبق رَٹُن کَس نِش؟ شیٖشہٕ نِش۔ مومِن بَنو مومِنَس خٲطرٕ نمبر 1۔ گۄڈٕنیتھٕے ییٚلہِ أسۍ شیٖشہٕ بَنو أسۍ، شیٖشہٕ ہاوان اَسہِ، مثلاً ڈیکَس چھُ لوٚگمُت داغ، یہِ وٕچھون أسۍ پننہِ أچھِ، یہِ کُس ہایہِ؟ شیٖشہٕ ییٚلہِ ہاوان چھِ اَسہِ ڈیکُک داغ، یُس نہٕ اَسہِ آے کینٛہہ، یہِ ہایہِ ڈیکُک داغ تیُتُے یوٗتاہ یہِ چھُ، نہ ہایہِ زیادٕ تہٕ، ٹھیٖک؟ کِنہٕ وٕچھو کٲنٛسہِ، یُس زَن شیٖشہٕ استعمال کران چھِ أسۍ، سُہ کوٗتاہ ہاوان چھِ؟ بیٛاکھ گوٚو ہُہ ڈاکٹر سُنٛد شیٖشہٕ، سُہ ہایہِ خبر کوٗتاہ زیوٗٹھ۔ اَسہِ یُس زَن بُتھِس وٕچھنہٕ خٲطرٕ شیٖشہٕ، سُہ ہایہِ تیُتُے داغ یوٗتاہ چھُ۔ اَمہِ مطلب گوٚو، ییٚلہِ مومِن بیٚکِس مومِنَس خٲطرٕ شیٖشہٕ بَنہِ، تَس سٕنٛدِس گُناہَس کُن نظر ترٛایہِ، تَس سٕنٛز غلطی اصلاح کرنٕچ کوٗشِش کَرِ، تٔمِس پَزِ تِژٕے تَس سٕنٛز غلطی وَنٕنۍ، ییٖژاہ تَس غلطی چھِ۔ بڑٲیِتھ گژھِ نہٕ کرُن کینٛہہ، کم گژھِ نہٕ کرُن، یوٗتاہ تَس کمی چھِ، سُے کمی وَنوس۔ اَمہِ کھۄتہٕ زیادٕ یورٕ یہِ مثال بناووس نہٕ۔ معموٗلی کَتھ بوٗز، آسمانَس کھٔج کَتھ۔ مومِنَس ژےٚ ووٚننَے پیغمبر اسلامن، ژٕ چھُکھ مومِنَس خٲطرٕ شیٖشہٕ۔ ییٚلہِ ژٕ شیٖشہٕ کَرَکھ ہُمو ترٛیٚیو کامیو علاوٕ، یِم ژےٚ مےٚ وۄنۍ ترٛےٚ، تِمو علاوٕ ییٚلہِ ژٕ بَنَکھ، ژےٚ کیٛاہ چھِ کٲم کَرٕنۍ؟ تَس چھِ تیُتُے ہان غلطی ہاوٕنۍ، ییٖژاہ ژےٚ غلطی تَس وٕچھان چھُکھ۔ اگر ژےٚ زیادٕ بڑٲوٕتھ، یہِ چھِ غلط۔ اگر ژےٚ کم کٔرٕتھ، یہِ چھِ غلط۔ شیٖشٕچ کٲم کٔرٕتھ نہٕ ژےٚ۔ نمبر 1۔ نمبر 2، یُتھُے ژےٚ شیٖشہٕ تُلُتھ، شیٖشن ہوو نہٕ ژےٚ ڈیکُک داغ، چٲنۍ غلطی ہٲوٕن، میون عٲب ہٲوٕن، میون گُناہ ہووُن۔ لیکن یُتھُے یہِ ژےٚ شیٖشہٕ پتھر ترٛووُتھ، پتہٕ تُلۍ بیٚکۍ نفرن یہِ شیٖشہٕ۔ کٔمۍ تُل؟ بیٚکۍ نفرن تُل۔ تۄہہِ کھٔژا نیٚنٛدٕر؟ کران چھُ بشیٖر صٲب، مےٚ سۭتۍ کھٔژٕے نیٚنٛدٕر۔ پروگرام بنوو نہ أمی، ییٚلہِ بہٕ آس تیٚلہِ شۄنٛگہِ یہِ تاونس۔ مےٚ گژھِ نہٕ نفر برونٛہہ کَنہِ شۄنٛگُن، مےٚ تہِ کھسہِ نیٚنٛدٕر۔ ہاں، بیٚیہِ یِتھَے کَنۍ بیٚیہِ ہُتھ کَنۍ بیوٗٹھ اَتھ یاد پوٚر۔ کیٛاہ ووٚن مےٚ؟ دوٚیِم کَتھ، ییٚلہِ ژٕ شیٖشہٕ وٕچھان چھُکھ، أمۍ ہوو نہٕ ژےٚ ڈیکُک داغ، ڈیکُک نِشان ہووُن۔ ژےٚ ترٛووُتھ یہِ شیٖشہٕ پَتھر، یہِ تُل بیٚکۍ نفرن، أمۍ تُل یہِ شیٖشہٕ۔ یہِ شیٖشہٕ ہایا أمِس پَنُن داغ کِنہٕ نٔمۍ سُنٛد ہاوَس؟ کِنہٕ نٔمۍ سُنٛد ہایَس؟ ٹھیٖک۔ ییٚلہِ ژٕ مومِن مومنَس خٲطرٕ شیٖشہٕ بَنَکھ، أمِس ؤنِتھ ژےٚ پَنٕنۍ غلطی، ژےٚ چھِ یہِ غلطی، ژےٚ چھا وۄنۍ دُنیاہَس وَنُن کِنہٕ أمِس ییٚتَس وَنُن؟ اگر ژےٚ کَس ووٚنُتھ؟ بیٚکِس ووٚنُتھ، ژٕ چھُکھا اِنصاف کران، ظُلُم کران؟ خبر کَتھ طرف پھیٖرِ؟ شیٖشہٕ چھُ یوٗت امانت دار، یوٗت ہمدرد، ییٖژ چھِ تٔمِس سون فِکر مندی۔ ژےٚ ہٲو نا أمۍ پَنٕنۍ غلطی، لیکن چٲنۍ غلطی ہُنٛد ایڈوَرٹایز کوٚر نہٕ أمۍ بیٚکِس کینٛہہ۔ تَلہٕ حظ، أسۍ چھِ کٲنٛسہِ ہٕنٛز غلطی وٕچھان، کران کیٛاہ چھِ؟ أمِس چھِنہٕ وَنان، وَنان کَس چھِ؟ وۄنۍ چھِ اَسہِ حدیٖث خلاف کران، حدیٖث موافق کران۔ تران چھِ میون پیغمبر سُنٛد فرمان کوٗتاہ چھُ مضبوٗط۔ چھِنہٕ وٕنکیٚس ٹایم، نَتہٕ کَرٕ ہا پَتہٕ زیٖٹھ کَتھ، تَتہِ سَمجھا اَکھ اَکھ لفظ سَمجھاوٕ ہا بہٕ۔ بہرحال نِمو أسۍ مطلب اَتھ کٔڑِتھ حظ۔ نمبر 1 چھِ شیٖشہٕ تِژٕے غلطی ہاوان، ییٖژاہ تَتھ چھِنہٕ یورٕ کَم زیادٕ کران۔ نمبر 2، یَس ہایہِ، تَس کیٛاہ کَرِ؟ تَس ہایہِ تٔسۍ، بیٚکِس ہایہِ نہٕ۔ اَمہِ سۭتۍ گوٚو مسلہٕ یان، اگر کٲنٛسہِ مُسلمان سُنٛد عٲب وٕچھُتھ، عٲب دار چھُکھ ژٕ تہِ، یہِ عٲب دار چھُ مُسلمان تہِ چھُ، أمِس تہِ چھُ گُناہ، لیکن مہربٲنی کٔرِتھ أمۍ سٕنٛدِس گُناہَس مہ کر ژٕ ایڈوَرٹایز۔ ہمدردی چھِ أمِسٕے وَن، ژٕ یہِ گُناہ نِش باز۔ أمۍ سُنٛد چھُ دُنیاہَس پھٲلاوان۔ ژےٚ چھی نہٕ پتہ کہِ أمۍ سُنٛد عٲب ووٚنُتھ ژےٚ دُنیاہَس۔ اگر أمۍ پننہِ عٲبہٕ نِش، گُناہ نِش توبہٕ کوٚر، یہِ گوٚو بری۔ ژےٚ یُس زن یُس بدنام دُنیاہَس کوٚرُتھ، ژےٚ کوٚرُتھ نہٕ توبہٕ کِہیٖنۍ، مُجرِم کُس بنٮ۪کھ؟ خبر کَتھ ژےٚ تران فِکرِ؟ مُجرِم بنکھ ژٕ، مُجرِم بنہِ ہُہ اِنسان۔ تٔمِس چھُ موقعہٕ، سُہ ما کرِ توبہٕ؟ ژےٚ چھی نہٕ شاید موقعہٕ، ژےٚ دُنیاہَس کِتھ کٔنۍ کرکھ زارٕ پار، بہٕ نِمہٕ ہا پتہٕ پنٕنۍ کتھٕ واپس، کوٗتاہ کرٕ ہا زارٕ پار؟ کٔژ کتھ گٔے؟ نمبر 3، یُس زن شیٖشہٕ وٕچھان چھُکھ ژٕ، أمۍ ہوو نہ ژےٚ داغ، أمۍ ہوو نہ ژےٚ داغ، ہوونَے نَس؟ ژےٚ تُلتھَن پتھر، پتہٕ تُلتھَن اَڑِ گٲنٛٹہٕ بیٚیہِ تھوٚد، وٕچھان چھُکھ، یہِ کیٛاہ ہاوِ؟ کۭتِس کالس ہاوِ یہِ داغ؟ ییٖتِس کالس نہٕ ژٕ یہِ داغ دوٗر کرکھ، تیٖتِس کالس روزِ کنٹِنیو یہِ۔ مومن، ییٚلہِ ژٕ مومنس خٲطرٕ آیِنہٕ بنیاکھ، ییٚلہِ ژٕ أکِس مُسلمانس خٲطرٕ ہمدرد بنیاکھ، ژےٚ کیٛاہ چھِ کٲم کرٕنۍ؟ اَکے پھِرِ سُنت ووٚنُتھ، ہے، ژےٚ چھُے یُتھ غلط، ژٕ چھُکھ یُتھ کران۔ نہ، ژےٚ کیٛاہ چھُے کرُن؟ ژےٚ چھُے کنٹِنیو روزُن ونان، ونان، ونان تیٖتِس کالس، ییٖتِس کالس یہِ پننہِ غلطی نِش واپس یی۔ ییٖتِس کالس پننہِ کتھِ نِش واپس۔ تُہۍ وٕچھِو میون پیغمبر اسلام کیٛاہ اوس کران۔ تِم ٲسۍ نہٕ اَکے پھِرِ گژھان کینٛہہ، بار بار۔ حضرت نبی پاک صلی اللہ علیہ وسلم کِتھ کٔنۍ ٲسۍ گژھان؟ بار بار۔ ییٖتۍ ٲسۍ بار گرٕ گژھان، قرآن پاکن ووٚن، "فلعلك باخع نفسك على آثارهم إن لم يؤمنوا بهذا الحديث أسفا"۔ تُہۍ کٔرِوا پنُن پان پتہٕ تباہ؟ یہاں تک کہ یوٗتُے یوت نہٕ کینٛہہ، خدا صٲبن ووٚن حضور علیہ السلامس کینٛژن لوٗکن ہٕنٛدِ بارس منٛز، ابو جہل فلان، یِمن حض آنے نہٕ ایمان کینٛہہ۔ یۄس زن قرآن ووٚن، "إن الذين كفروا سواء عليهم أأنذرتهم أم لم تنذرهم لا يؤمنون"۔ ژٕ پر تِمن کوتاہ واز، یِم گژھن نہٕ ماننَے نہٕ کینٛہہ۔ خدا صٲبن ووٚن، یِم نہ ماننَے نہٕ کینٛہہ، لیکن میون پیغمبر چھُ توتہِ یِمن پتہٕ پتہٕ۔ تی چھس؟ میون پیغمبر چھُ توتہِ۔ سُہ عبداللہ بن ابی منافق موٗد۔ سُہ اوس منافق۔ میون پیغمبر لوٚگ تس جنازٕ پرنہِ۔ سیدنا عمر فاروق چھُ رُکاوان، مہ حض پٔرِو جنازٕ۔ یہِ چھُنہٕ حض یُتھ تہٕ تیُتھ۔ رۄبن حض کوٚر نَے منع، مہ پٔرِو جنازٕ۔ رۄبن ووٚن نہٕ، "إن تستغفر لهم أو لا تستغفر لهم، إن تستغفر لهم 70 مرة فلن يغفر الله لهم"۔ اگر ژٕ 70 پھِرِ تِمن کرکھ، بہٕ پرٕ یِمن مغفرت۔ میون پیغمبر، ٹھیٖک، رۄبن ووٚن، ژٕ منٛگ تہٕ یا مت، بہٕ کرکھ نہٕ مغفرت کِہیٖنۍ۔ یہِ چھِ رۄبہٕ سٕنٛز کٲم، مغفرت کرٕنۍ یا نہ کرٕنۍ، بہٕ روزٕ توتہِ مغفرت۔ خبر کتھ طرف یہِ؟ تو ترٛیٚیِم کتھ کیٛاہ آے؟ گٔیا مٔشِتھ؟ کتھ تھٲیِو ہوش، یہِ بہٕ ونہٕ تہِ بوٗزِو۔ ترٛیٚیِم کیٛاہ کٔژ؟ تیٖتِس کالس روزِ برابر ونان، ییٖتِس کالس نہٕ یہِ پننہِ غلطی نِش واپس، ییٖتِس کالس نہٕ یہِ پنُن گُناہ۔ گۄڈٕنِچ کیٛاہ ٲس کتھ؟ تیُتُے ہاے یوٗتاہ ٲس۔ ہُم ترٛےٚ کتھ ترٛٲیِتھ۔ تیُتُے ہاے یوٗتاہ۔ نمبر 2، تٔمِسٕے ہاے، بیٚکِس کرِ نہٕ بدنام أمِس۔ نمبر 3، بار بار ہایس، تیٖتِس کالس، ییٖتِس کالس نہٕ پننہِ گُناہ نِش واپس۔ تہٕ مومنس چھِ یِہے کٲم۔ آز کیٛاہ گوٚمُت؟ آ، مےٚ ووٚنمس۔ ارے، مےٚ ووٚنمس سۭتۍ چلہِ نہٕ کار۔ یہِ چھُ برابر محنت کٔرِتھ تیٖتِس کالس روزُن ونان، ییٖتِس کالس یہِ پننہِ غلطی نِش باز یی۔ حضرت نوح نبی علیہ السلام کۭتیاہن ؤرین؟ 950 ؤرین۔ تِم ترٛووا مسلہٕ یَلہٕ۔ أسۍ حض سُنان چھِ أمِس، أسۍ چھِ وَنان، اَسہِ ژھٕنُس بَلاے۔ أمِس چھِ رۄبَن دِلَن ترٛٲومٕژ مۄہر، یہِ یی نہٕ واپَس۔ نہ، نہ، یہِ مۄہر بۄہر چَلہِ نہٕ۔ ژےٚ چھُے روزُن برابر وَنان۔ کٔژ گٔے؟ ژوٗرِم کَتھ بوٗزتو۔ یُتھُے ژےٚ یہِ شیٖشہٕ وُچھتھن، أمۍ ہوو نہٕ ژےٚ ڈیٚکُک داغ۔ أمۍ شیٖشَن کوٚرا ژےٚ پٮ۪ٹھ شرارت کِنہٕ ہوو نہٕ یوٗت؟ کِنہٕ شور کوٚرُن؟ کِنہٕ شرارت کٔرٕن؟ کِنہٕ لور تُلُن؟ کیٛاہ کوٚرُن؟ ہوونُے یوت۔ اگر ژٕ مُسلمانس ہاوان چھُکھ کانٛہہ غلطی، ژےٚ چھی نہٕ تس پٮ۪ٹھ شرارت کرُن، ژےٚ چھی نہٕ تس پٮ۪ٹھ غصہٕ کرُن کینٛہہ، ژےٚ چھی نہٕ تس بے عزت کرُن کینٛہہ، ژےٚ چھی نہٕ تس ذلیل کرُن کینٛہہ۔ شِشن کوٚرنکھ ذلیل؟ شِشن کوٚرُن نہٕ رُسوا تہٕ ذلیل کوٚرنکھ نہٕ ژٕ کینٛہہ۔ ژوٚٹ کتھ کٔژ گٔے؟ ژور۔ نمبر 5، یُس زن یہِ شیٖشہٕ چھُ، یُس زن چھُ، أمۍ ہوونَے ژےٚ ڈٮ۪کُک داغ، ژےٚ تُلتھُن تہٕ بوٚرتھُن جان، کٔرتَس کورٕ ہنا پَرُن، تھوٚوُتھ کورَس منٛز بنٛد کٔرِتھ، پٮ۪ٹھٕ خۄشبوٗ پۄشبوٗ ململَس منٛز تھوٚوُن بنٛد کٔرِتھ۔ کُس؟ شیٖشہٕ تھوٚو نا اَکہِ قٕسمہٕ رُشوت دِژتَس۔ کَتھ منٛز تھوٚوتھَن ژےٚ؟ کَتھ منٛز تھوٚوتھَن؟ ململَس منٛز تھوٚوُتھ نا ؤلِتھ؟ یہِ کوٚرتھَس زبردست، کوٚرتھَس اِنتظامہ، ڈیکوریشن پیکوریشن کٔرٕتھ کَتھ ژےٚ؟ ژےٚ چھِ راے أمۍ، یہِ ہو، أمِس کوٚر مےٚ احسان، أمِس کوٚر مےٚ ہمدردی، وۄنۍ ہسا کَرِ نہٕ یہِ اورٕ یورٕ کَتھا باتھا کِہیٖنۍ تہِ نہٕ۔ یہِ تُلتھَن ژےٚ ڈیکوریشن کٔرِتھ، کوٚرتھَن برونٛہہ کُن، یہِ کیٛاہ کَرِ؟ کِنہٕ پَتھ ہَٹہِ؟ اَمیُک مطلب گوٚو کہِ ییٚلہِ ژٕ مومنَس غلطی ہاوَکھ، چاہے سُہ کوتاہ تہِ ژےٚ سۭتۍ حُسنِ سلوٗک کَرِ، ژےٚ کیٛاہ چھُے کَرُن؟ ژےٚ چھِ أمِس برابر ژےٚ پَنٕنۍ غلطی۔ کیٛاہ مطلب؟ اگر ژےٚ تعلق دار چھی، دوست چھی، رشتہٕ دار چھی، ہمدرد چھی، ژےٚ چھی نہٕ تَسُنٛد ہمدردی کُن وٕچھُن کِہیٖنۍ، ژےٚ چھی نہٕ تَسُنٛد رشتہٕ داری کُن وٕچھُن۔ کَرُن یہِ ہُشار، یہِ ووتُے توٗرۍ ژوٗرمِس آسمانَس۔ آے، گَرِ چھی نہ نِندٕر یِوان کِہیٖنۍ۔ اَدٕ وَلہ سہلٕے چھُ۔ رۄبہٕ سُنٛد شُکُر، کُنہِ نہٕ مُسلمانَن نِندٕر کَتہِ چھَکھ یِوان؟ آ، بہتر ٲس نِندٕر، سۄ مَزٕدار نِندٕر، أتی وٕچھان خواب۔ اور بیٚیہِ برونٛہہ کَنہِ، بیٚیہِ کیٛاہ؟ تۄہہِ چھُنا میون مطلب، بہٕ چھُس نہٕ یِوان نِندٕر کَرنہٕ کینٛہہ۔ اَہَن، ییٚلہِ بہٕ کَتھ سَمجھاو، اَتھ گژھِ کانٛہہ نتیٖجہٕ، یہِ گژھِ نٮ۪بر نیٖرِتھ فِکرِ تَرُن، مےٚ کیٛاہ ووٚن۔ پَتہٕ گژھِ اِنسان اَپناونٕچ کٲم، ییٚلہِ یہِ تہِ ووٚن، وَنان گژھٕ بہٕ چھُس شۄنٛگِتھ، پَتہٕ کیٛاہ گژھِ؟ مےٚ تہِ کھسہِ نِندٕرِ منٛز بَلاے، پَتہٕ کیٛاہ وَنہٕ؟ کیٛاہ ووٚن مےٚ؟ أمِس دِمو أسۍ کوتاہ تہِ کیٛاہ؟ رِشوت۔ أمِس تھاوو کوتاہ تہِ تعلق دٲری۔ أمِس تھاوو أسۍ کوتاہ تہِ ہمدردی، پوشہِ مال ترٛاوہَس نٲلۍ، رۄپیہِ مال ترٛاوہَس نٲلۍ۔ یہِ مانہِ؟ اَمیُک مطلب گوٚو، ییٚلہِ ژٕ مومنَس خٲطرٕ شیٖشہٕ بَرَکھ، چاہے سُہ کۭژاہ رِشوت دِیی، چاہے سُہ کوتاہ وازوان کھٮ۪نٲیی، چاہے ژےٚ ہوٹل کھٮ۪نٲیی، کینٛہہ تہِ کٔری، میانہِ دوستا، ژےٚ چھِ روزُن تَس پَنٕنۍ غلطی۔ کٔژ گٔے؟ پانٛژھ۔ شیٚیِم کَتھ، یُتھُے ژےٚ شیٖشَس کُن وٕچھُتھ، أمۍ ہوونَے ژےٚ ڈٮ۪کُک داغ، ژےٚ تُلُتھ یہِ شیٖشہٕ، دیُتُن دٔرِتھ، پھُٹروتھ، لَتہٕ موٚنٛڈ کٔرتھَس۔ کیٛاہ کوٚرتھَس؟ کَس؟ کٔرنَتھ لَتہٕ موٚنٛڈ۔ بہرحال ترٛووتھ ہوکُن۔ اَکہِ دۄہ اوسُس وَتہِ پَکان، اَمی منٛز تُجِتھ کھنٛڈ اَکھ۔ کَمہِ منٛز؟ یِتھ کَنَن۔ أمۍ کیٛاہ ووٚنُے؟ بیٚیہِ سُے داغ۔ اَمیُک مطلب گوٚو، مومِنا، اگر ژٕ کٲنٛسہِ مومنَس غلطی ہاوَکھ، سُہ زَن کٔری ژےٚ واپَس لَتہٕ موٚنٛڈ تہِ، سُہ زَن کٔری ژےٚ یورٕ کیٛاہ؟ شرارتہِ، سُہ زَن کٔری، چون حُکُم کیٛاہ گژھِ آسُن؟ ژےٚ چھی تٔمِس برابر وَنان، ژٕ کھوژے نہٕ، ہا، أمۍ ہسا کٔر مےٚ لیٚکھ، أمۍ ہسا دِژ مےٚ تھۄکھ، أمۍ ہسا کوٚر مےٚ وہ، أمۍ ہسا کوٚر مےٚ کیٛاہ تام۔ بہٕ نسا وَنَس نہٕ أزکہِ پٮ۪ٹھ، ہا؟ کِنہٕ کران چھِ؟ کَتھ چھا پَران؟ نہ چھِ مانان تعلق دٲری، نہ چھِ مانان یہِ دُشمن دٲری۔ تی اگر ژٕ مومنَس خٲطرٕ شیٖشہٕ بَرَکھ، سُہ کوتاہ تہِ کٔری ژےٚ، ژےٚ چھی پننہِ جایہِ پننہِ کٲم کَرٕنۍ، ژےٚ چھی نہٕ پننہِ کَتھِ نِش واپس یُن۔ حدیث منٛز چھِ، أتھۍ چھِ وَنان امر بالمعروف تہٕ نہی عن، اَتھ چھَنہٕ پریشٲنی۔ تُہۍ وٕچھ صحابہٕ صٲبَن سۭتۍ کیٛاہ سلوٗک آو کرنہٕ، حضرت نبی پاک صلی اللہ علیہ وسلم سۭتۍ کیٛاہ سلوٗک آو کرنہٕ، طائفٕکیو لوٗکو کیٛاہ سلوٗک کوٚر پیغمبرس۔ طائفٕکیو لوٗکو چھُ پتہ کیٛاہ کوٚرُکھ، لیکن میٲنۍ پیغمبر ترٛٲے یَلہٕ تہٕ توتہِ اوس تِمن پتہٕ پتہٕ پکان۔ مکیو لوٗکو دِژنا کھکھر، مکیو لوٗکو ترٛٲینا کٔنۍ، مکیو لوٗکو ترٛوونا ڈوٚم، موٚکُر چیٖز ترٛٲیِکھ کمرٕ شریٖفس پٮ۪ٹھ۔ پیغمبر ترٛٲیا تِم یَلہٕ کِنہٕ توتہِ روٗد وَنان؟ کٔژ کتھ گٔے؟ شےٚ۔ سٔتِم کتھ چھِ، یُس زن یہِ شیٖشہٕ چھُ، یہِ یُتھُے أمۍ داغ وُچھ، یہِ شیٖشہٕ ووٚتھا تھوٚد، أمۍ مٹوو یہِ پانے داغ کِنہٕ أمۍ ہووُے صرف؟ کِنہٕ مٹووُن؟ ہاں، اگر یہِ پانے وۄتھِ مٹاونہٕ خٲطرٕ، اتھ کیٛاہ گژھِ؟ داغ مٹیو، لیکن اَمہِ کھۄتہٕ بوٚڑ نِشان گوٚو کھڑا۔ کوٗتاہ زخم لگہِ؟ کوٗتاہ زخم لگہِ؟ سُہ گژھِ نہٕ پتہٕ ٹھیٖکا پیٖکا۔ تہٕ اَمیُک مطلب گوٚو، ییٚلہِ ژٕ مومنس خٲطرٕ شیٖشہٕ بناکھ، ژےٚ چھِ تس ییٖژ ہمدردی ہاوُن، سُہ گژھِ پانے یہِ دوٗر کرُن۔ چانیو ڈنڈو کوٚنڈو سۭتۍ، ہٲبتو سۭتۍ ہیٚکہِ نہٕ یہِ دوٗر گٔژھِتھ۔ یُتھُے ژےٚ لور تُلُتھ استعمال، یُتھُے ژےٚ ڈنڈٕ تُلُتھ، یُتھُے ژےٚ ہُتھ کوٚرُتھ، یہِ کوٚرُکھ، نتیٖجہٕ گوٚو یہِ ہن، أمۍ کَرِ یہِ شیٖشہٕ، یہِ مِٹہِ، داغ مِٹہِ، لیکن اَمہِ کھۄتہٕ بوٚڑ داغ ہیٚکہِ کھڑا۔ آز کیٛاہ چھِ أسۍ کران؟ یہِ چھِنہٕ کرنہٕ خٲطرٕ تیار کینٛہہ، أمِس کرو أسۍ محنت۔ ہاں، یہِ چھِ کران، أسۍ بنو خۄش۔ برونٛہہ اوس کٔشیٖرِ منٛز یِہان، پھلٲنۍ چھِنہٕ نماز یِوان کینٛہہ، تُلِو سُہ توبوٗد ترٛٲیِس گرس منٛز۔ کیٛاہ ترٛٲیِس کَتھ؟ سُہ وَنان، بہٕ نیرٕ محلہٕ منٛزٕے، نماز یِمہٕ نہٕ بہٕ۔ میٲنۍ پیغمبر بنوو نہٕ یہِ ماحول کینٛہہ، تٔمۍ بنوو شفقت، تٔمۍ بنوو عظمت، تٔمۍ بنوو محبت۔ محبتہٕ سۭتۍ اوس میون پیغمبر کٕمن نِش یِوان؟ کٔژمن چیٖز ؤنۍ مےٚ؟ کَس خٲطرٕ؟ یُس شیٖشہٕ بنہِ۔ گٔنٛزراوٕ بہٕ کِنہٕ روٗد یاد؟ کانٛہہ ما آسہِ شۄنٛگِتھ؟ اَکہِ اَکہِ گٔنٛزرٲیِو۔ نمبر 1، ہُم ترٛےٚ ترٛٲیتو یَلہٕ۔ چلو تِم تہِ گٔنٛزراوٕ بہٕ۔ نمبر 1، شیٖشہٕ بنو۔ شیٖشُک مطلب کیٛاہ بنو؟ صاف۔ یہِ چھُ محاورٕ اکھ، میون دِل چھُ أمِس بارس منٛز شیٖشہٕ پٲٹھۍ صاف۔ نمبر 2، کہِ شیٖشَس منٛز چھِ یِوان زٕ نفر اَتھِ، لیکن ژےٚ کیٛاہ چھِ؟ مُسلمان گژھِ مُسلمان خٲطرٕ اَکُے بَنُن۔ نمبر 3، یُس شیٖشہٕ رَٹو أسۍ، سُہ شیٖشہٕ کیُتھ گژھِ آسُن؟ صاف گژھِ، تَتھ نہٕ گژھن ہُم عٲب آسٕنۍ۔ پَتہٕ گٔے ییٚلہِ شیٖشہٕ بَناوو أسۍ، أمِس چھِ سَتَن چیٖزَن ہُنٛد لحاظ۔ نمبر 1، یہِ ہاے تِژٕے غلطی ییٖژاہ چھِ۔ نمبر 2، أمۍ سٕے ہاے، بیٚکِس ہاے نہٕ۔ نمبر 3، بار بار روزِ تیٖتسٕے کالس ہاوان، ییٖتِس کالس کیٛاہ؟ داغ۔ نمبر 4، یہِ کرِ أمِس شرارت کِہیٖنۍ تہِ نہٕ، یہِ روزِ أمِس صرف ہاوان یوت بنان۔ نمبر 5، أمِس سۭتۍ کر تہٕ کوتاہ تہِ رُت سلوٗک، یہِ کرِ نہٕ توتہِ تہِ سمجھوتہٕ کینٛہہ۔ أمِس سۭتۍ کر کوتاہ بُرٕ سلوٗک، یہِ کرِ نہٕ توتہِ سمجھوتہٕ کینٛہہ۔ نمبر 6 چھا؟ اچھا، تَمہِ پتہٕ چھِ مسلہٕ یہِ، أمۍ سٕنٛز کٲم چھِ صرف ہاوُن، أمۍ سٕنٛز کٲم چھِنہٕ مِٹاوُن کہِ یِم ٲسۍ ستھ کتھ کتھ سۭتۍ۔ وۄنۍ یَس خٲطرٕ شیٖشہٕ بنہِ، یہِ نِیِو مُختصر، ٹایم روٗد کمٕے تُہُنٛد۔ یَس خٲطرٕ یہِ شیٖشہٕ، تٔمِس تہِ گژھن زٕ ژور کتھٕ کرنہِ۔ نمبر 1، شیٖشہٕ اِنسان وٕچھان کر چھُ؟ ژٕ درٛاکھ ڈیوٹی، ژٕ درٛاکھ آفِس، ژٕ درٛاکھ مارکیٹ، ژٕ درٛاکھ مسجد، شیٖشہٕ کر چھُ؟ گۄڈٕ چھُے ژےٚ پنُن پان پانے چیک کرُن، مےٚ ما کُنہِ جایہِ بدنس، جسمس، کلس کُنہِ جایہِ ما غلط چیٖزا کانٛہہ، ییٚمہِ سۭتۍ بہٕ نیٚبرٕ کنہِ رُسوا گژھِ، ذلیٖل گژھِ۔ اَمیُک مطلب گوٚو، گۄڈٕ چھُ اِنسانس پانہٕ پنُن پان چیک کرُن، بہٕ ما تیُتھ گُناہ کران، ییٚمہِ سۭتۍ بہٕ معاشرس منٛز رُسوا گژھٕ۔ ییٚتہِ اگر ژےٚ کانٛہہ پَلوَس غلطی ٲسی، گندگی ٲسی ژےٚ، ژٕ گژھکھ معاشرس منٛز ذلیٖل، ژٕ گژھکھ مارکیٹس منٛز ذلیٖل، ژٕ گژھکھ آفسس منٛز ذلیٖل۔ ژےٚ چھُے وٕچھُن، مےٚ ما تیُتھ گُناہ، ییٚمہِ سۭتۍ بہٕ کَتہِ گژھٕ ذلیٖل؟ معاشرس۔ ییٚتیُک گُناہ چھُ سہل، ییٚتیُک چلہِ، ییٚتِچ غلطی چلہِ، لیکن بہٕ گژھٕ ہا نہٕ کَتہِ گژھُن ذلیٖل؟ تَمہِ پتہٕ چھُکھ ژٕ شیٖشہٕ تیٚلہِ وٕچھان، یُس ژےٚ گُناہ یا داغ یا غلطی نظر آے نہٕ۔ ژےٚ چھی صرف ڈیک، بُتھ، ہیٚرِم سایڈٕ چھی نہٕ ژےٚ شیٖشہٕ بغٲر اَتھِ یِوان، لیکن پوٗرٕ جسمہٕ چھُ یِوان ژےٚ کَمہِ سۭتۍ اَتھِ؟ شیٖشہٕ بغٲر۔ گۄڈٕ چھُ اِنسانَس کوٗشِش کَرُن پَنُن پان ٹھیٖک بَناوُن، یہِ زٲنِتھ، یِتھ کٔنۍ ژٕ مارکیٹ نیران چھُکھ، مارکیٹ نیرنہٕ برونٛہہ چھُکھ پننِس پانَس چیک کران۔ ژٕ چھُکھ اکھ مارکیٹ، اکھ محشرُک مارکیٹ، تور چھُے ژےٚ واتُن۔ تور گژھنہٕ برونٛہہ گژھِ پننِس پانَس چیک کرُن، مےٚ ما تِژھ غلطی ییٚمہِ سۭتۍ بہٕ محشرس منٛز، قیامت کہِ دۄہ، قبرِ منٛز اور حساب یہِ ذلیٖل گژھِ۔ تَمہِ پتہٕ ییٚلہِ ژےٚ کانٛہہ داغ آے نہٕ اَتھِ کِہیٖنۍ تہِ نہٕ، یا اَتھِ چھی نہٕ یِوان کینٛہہ، تِژھ گرن چھی ژےٚ پنُن پان، بیٛاکھ ہٲیی ژےٚ چٲنۍ غلطی۔ بیٛاکھ ہٲیی چٲنۍ، گۄڈٕ چھِ پنٕنۍ غلطی وٕچھِنۍ۔ یُس ژےٚ غلطی اَتھِ آے نہٕ کینٛہہ، سۄ غلطی ہیٚکہِ بیٛاکھ مُسلمان ہٲیِتھ۔ ییٚلہِ مُسلمان ہٲیی ژےٚ پنٕنۍ غلطی، شیٖشہٕ کر ہاوان ڈیکُک داغ؟ ییٚلہِ ژٕ شیٖشس برونٛہہ کنہِ کھڑا گژھکھ۔ اگر نہٕ کنٮ۪ن برونٛہہ کنہِ کنہِ ہاونَے یا لٔکرِ برونٛہہ کنہِ گژھن کتھ، اَمیُک مطلب گوٚو ژےٚ چھی پانہٕ کوٗشِش کرٕنۍ شیٖشن منٛز وۄتھُن بِہُن۔ شیٖشہٕ گٔے یِم زن معاشرس منٛز نیک تہٕ صالح لُکھ، یِم زن چٲنۍ غلطی ژےٚ ہٮ۪کنَے کیٛاہ ہٲوِتھ۔ اگر ژٕ تِتھنَے منٛز اوسُکھ یُتھ ژےٚ ہیوٗ چھی، تتہِ کیٛاہ گژھِ؟ تتہِ ہیٚکہِ نہٕ مسلہٕ حل گٔژھِتھ۔ چٲنۍ غلطی گژھِ تیٚلہِ دوٗر ییٚلہِ ژٕ کٕمن منٛز بیٚہکھ؟ تِمن منٛز یِم زن ژےٚ غلطی ہٕنٛز نِشاندہی ہٮ۪کنَے، یتھ زن قرآن ووٚن، "کونوا مع الصادقین"، صحبت تُلِو رٕژن ہٕنٛز۔ ییٚلہِ لُکن ہٕنٛز صحبتہٕ منٛز بِہِو، تِم ہٮ۪کن ژےٚ غلطی ؤنِتھ، تِم ہٮ۪کنَے ژےٚ کوتٲہی ؤنِتھ، تِم ہٮ۪کنَے ژےٚ رُشِتھ، کیٛاہ کٔرِتھ ژےٚ؟ ہمدردی ہُنٛد اظہار۔ ژٕ ییٚلہِ نہٕ گرِ درٛاکھٕے کینٛہہ، یا درٛاکھ بیوٗٹھُکھ لفنگن سۭتۍ، لوفرن سۭتۍ، اصل نفرن سۭتۍ بیوٗٹھُکھ نہٕ کینٛہہ، چٲنۍ غلطی چھِ کنٹِنیو پکان، چانہِ غلطی ہیٚکہِ نہٕ دُنیاہُک کانٛہہ نفر اصلاح کٔرِتھ۔ کٔژ گٔے؟ ٹھیٖک؟ ترٛیٚیِم، گۄڈٕ گوٚو پانے کرُن اصلاح۔ اور دوٚیِم کیٛاہ گٔے پتہٕ؟ شیٖشس برونٛہہ کنہِ کھڑا۔ شیٖشس برونٛہہ کنہِ کھڑا کیٛاہ مطلب گوٚو؟ جان رٕتن سۭتۍ کیٛاہ؟ وۄتھُن بِہُن تھاوُن، یِم زن چٲنۍ نِشاندہی ہٮ۪کن کٔرِتھ۔ توے آو وننہٕ، کونوا مع۔ أسۍ کیٛازِ ونان رٕتن سۭتۍ بِہِو؟ خرابن سۭتۍ مہ بِہِو کینٛہہ، خرابن سۭتۍ گٔژھِو خرابے، رٕتن سۭتۍ گٔژھِو کیٛاہ؟ حدیث منٛز آو، اگر ژٕ عطر وٲلِس نِش بیٚہکھ، اگر مُل ہٮ۪کھ نہٕ کینٛہہ، توتہِ لٲری مُشک۔ اور اگر ژٕ بیٚہکھ کس نِش؟ کھارس نِش، اگر نہٕ کِہیٖنۍ ہٮ۪کھ، توتہِ دزنَے پَلو۔ کینٛہہ دُہ لٲری، کینٛہہ نتہٕ کینٛہہ لٲری۔ کٔژ کتھ گٔے؟ زٕ۔ ترٛیٚیِم کتھ چھِ، یُس زن یہِ شیٖشہٕ، أمۍ ہٲونَے ژےٚ غلطی، أمِس شیٖشس کوٚرتھا ژےٚ شرارٕ کِنہٕ أمۍ سُنٛد شُکُر کوٚرُتھ ژےٚ؟ أمۍ ہٲونَے ژےٚ کیٛاہ؟ ژےٚ کیٛاہ کوٚرُتھ؟ کِنہٕ أمِس کوٚرُتھ شرارٕ ژےٚ؟ شرارٕ کوٚرتھس نہٕ کینٛہہ۔ اگر ژےٚ مُسلمانن یورٕ کانٛہہ غلطی ہٲونَے، ژےٚ کیٛاہ پَزِ کَرُن؟ ژےٚ پَزِ شُکُر کَرُن۔ اگر بہٕ یِتھَے کٔنۍ مےٚ وَنان، مارکیٹ، ہے، ژےٚ کیٛاہ چھُے ڈٮ۪کس گوٚمُت یہِ؟ ٹوپہِ کیٛاہ چھُے گوٚمُت؟ پَلوَن کیٛاہ چھُے گوٚمُت؟ بہٕ گژھٕ ہا مارکیٹس منٛز ذلیٖل۔ ژٕ بچوونکھ أمۍ شیٖشن مارکیٹس منٛز ذلیٖل۔ ژےٚ کوٚرُتھ أمِس شرارت۔ یِتھَے کٔنۍ اگر مومن ژےٚ ونان چھی، ژےٚ چھی نوٚم نوٚم غلطی، ژےٚ چھی نوٚم نوٚم کوتٲہی، ژےٚ پزِ نہٕ أمِس شرارت کرُن کینٛہہ، بلکہِ ژےٚ پزِ أمِس شُکریہ کرُن۔ اگر بہٕ یِہوٚے گُناہ ہٮ۪تھ رۄبس برونٛہہ کنہِ صُبحس محشرس منٛز کھڑا گٔیاس، خبر بہٕ ما گژھٕ ہا تتہِ ذلیٖل، بہٕ ما گژھٕ ہا بہٕ رُسوا۔ نٔمۍ مومنن بچونس بہٕ محشر کہِ کَمہِ نِش؟ کتھ ترا پھیٖرِ؟ کٔژ گٔے؟ ژوٗرِم کتھ۔ یہِ شیٖشہٕ، یہِ چھِ أسۍ مُلۍ انان۔ کیٛاہ چھِ انان؟ مُلۍ۔ چھِنا؟ کٔژن پونٛسن؟ یَس یوٗتاہ قۭمتھ آسہِ، انہِ مُلۍ۔ زیادٕ درٛوگ تہِ چھُنہٕ یہِ شیٖشہٕ آسان۔ یُتھُے ژےٚ یہِ شیٖشہٕ مُلۍ اوٚنُتھ، صُبحس وُچھتھن ژےٚ یہِ، أمۍ ہوونَے ژےٚ ڈٮ۪کس داغ یا ٹوپہِ ہوونَے داغ۔ ژٕ چھُکھا أمِس وَنان، "ہے، تھٲڈ کلاسا، مےٚ مُلۍ ہیوٚتمُت رۄپیَن 20، 50، ژٕ کیٛاہ مےٚ اورَے کَران کیٛاہ تام نٔو کٔژ کٔنۍ کَران؟" کٲنٛسہِ ووٚنا أمِس؟ کٲنٛسہِ ووٚنا، "ژٕ چھُکھ تھٲڈ کلاس، ژٕ چھُکھ فورتھ کلاس، ژٕ چھُکھ بیکار نفر"؟ مسلہٕ چھُ یِہان، تَس ووٚنُتھ نہٕ ژےٚ یہِ کینٛہہ، "ژٕ چھُکھ تھٲڈ کلاس، ژٕ چھُکھ مےٚ مُلۍ ہیوٚتمُت۔" اگر کانٛہہ لۄکُٹ مومِن ژےٚ وَنی کیٛاہ، ژےٚ اندر چھِ یہِ کوتٲہی، ژٕ وَنکھا أمِس، "ژٕ چھُکھ تھٲڈ کلاس"؟ ژٕ وَنکھا أمِس، "ژٕ چھُکھ فورتھ کلاس"؟ ژٕ وَنکھا أمِس، "ژٕ چھُکھ یُتھ تہٕ تیُتھ"؟ نہ، یِتھ کٔنۍ شیٖشس کوٚرُتھ، حالانکہِ ژےٚ چھُے مُلۍ ہیوٚتمُت۔ یورٕ چھُے مُسلمان، یہِ چھُے نہٕ ژےٚ مُلۍ ہیوٚتمُت کینٛہہ، ٹھیٖک؟ چانٮ۪ن نظرن منٛز چھُنہٕ یہِ زیادٕ کُس قۭمتی کینٛہہ، چانٮ۪ن نظرن منٛز چھُنہٕ أمِس کینٛہہ، لیکن أمۍ وَنے کانٛہہ چیٖز، ژےٚ پَزِ نہٕ أمِس تھٲڈ کلاس وَنُن۔ کٔژ کَتھ گٔے؟ چھِ واریاہ زیوٗٹھ، ترٛٲیتو یَلہٕ حالَس، یِم ژور کَتھٕ آیہِ سَمجھَس منٛز۔ تَلہٕ حظ وۄنۍ ؤنۍتو، میٛٲنۍ پیغمبرن ووٚن، اکھ أکِس خٲطرٕ چھِ أسۍ کیٛاہ؟ شیٖشہٕ۔ بَنوٕ حظ؟ یُس شیٖشہٕ بَنہِ، اگر ہُم سُہ ژور کامہِ، ستھ کامہِ کَرِ، اور یَس خٲطرٕ بَننو، سُہ کٔژ کَرِ؟ دوٚپُن، ژور یا پانٛژھ کٔژ کَتھ وَنہِ مےٚ؟ معاشرٕ کیُتھ حظ بَنہِ؟ بَنہِ نا معاشرٕ؟ نیاے ما معاشرَس منٛز؟ فتنہٕ ما؟ حسد ما؟ بغض ما؟ کینہٕ ما؟ لڑٲے ما؟ جھگڑٕ ما؟ انتشار ما؟ اور بیٚیہِ کٔرِو غور، کیٛاہ اوس رۄبن، میٛٲنۍ خداین میٛٲنِس پیغمبرس مقام دیُتمُت؟ اکھ لفظ کوٚرُکھ استعمال۔ مےٚ کوٚر تۄہہِ برونٛہہ کنہِ، ییٚلہِ تہِ أسۍ حدیث کھولو نا، سٲنۍ مفسرین کیٛاہ چھِ، محدثین کیٛاہ چھِ اتھ پٮ۪ٹھ لیکھان، سمندر چھُ تتھ بٔرِتھ۔ مےٚ ووٚن تۄہہِ پیٚٹھۍ پیٚٹھۍ، کٔژ تہِ کتھ پیٚیہِ مےٚ یاد، مےٚ ووٚن تۄہہِ پیٚٹھۍ پیٚٹھۍ۔ لگٲیِو انداز پیغمبر سُنٛد مقام کیٛاہ تھوٚد آسان۔ کرو حظ انشاءاللہ عمل؟ اگر أسۍ عمل کرو، خدا گواہ معاشرٕ ہیٚکہِ سون ٹھیٖک۔ اتھ پٮ۪ٹھ چھِنہٕ أسۍ پکنہٕ خٲطرٕ تیار کِہیٖنۍ تہِ نہٕ۔ بہرحال ٹوٗٹی پھوٗٹی کتھ گٔے تہٕ تو بہٕ کرٕ بیٚیہِ گُزٲرِش، وقتس پٮ۪ٹھ ٲسۍزیو یِوان، تاکہِ اگر وقتس پٮ۪ٹھ شروٗع گژھِ ہے کتھ، 15 منٹ بیٚیہِ ہٮ۪کہٕ ہا بہٕ زٕ ژور کتھ اتھ ایڈ کٔرِتھ۔ 15-20 منٹ گٔے ویسے تہِ زیادٕ، اَڑٮ۪ن چھِ آسان بِچارَن کٲم۔ سُلہِ ٲسِو یِوان مسجدِ منٛز، تَمہِ سۭتۍ کیٛاہ، یُس زَن بولَن وول آسہِ، تَسٕنٛز کَتھ چھِ گۄڈٕ پٮ۪ٹھَے شروٗع ہٮ۪کان گٔژھِتھ، نَتہٕ چھِ گژھان 15 منٹ گۄڈٕ تَمہیٖدَس منٛز فضوٗل، ییٖتِس کالَس لُکھ گژھن جمع۔ بہرحال، یہِ کَتھ وَننہٕ آیہِ، اگر یہِ صحیح آیہِ وننہٕ، اللہ تعالیٰ کٔرِن قبوٗل۔ اگر کوتٲہی آسہِ، اللہ تعالیٰ کٔرِن معاف۔ اور اسہِ تمام دِیِن اتھ پٮ۪ٹھ عمل۔ ربا سانٮ۪ن عٲبن کر ستر، ربا سٲنۍ مشکل کر آسان، ربا سٲنۍ حاجات کر روا، ربا سانہِ پریشٲنی کر دوٗر، ربا یِم بیمار تِمن کر شفا، ربا سٲنۍ احباب متعلقین چھِ بیمار تِمن کر شفا۔ اے اللہ، سون عزیز مفتی رشید صٲب چھُ وٕنکیٚس ہسپتالس منٛز، اے اللہ تس تہِ کر شفا۔ ربا باقی دوست احباب چھِ شفا خانہٕ منٛز، تِمن تہِ کر شفا۔ ربا یِم گُزریمٕتۍ تِمن کر مغفرت۔ ربا یِم زِندٕ چھِ تِمن کر، اے اللہ، یِم زِندٕ چھِ تِمن کر ہدایت۔ اسہِ تمامن کر ہدایت، سانٮ۪ن نسلن کر ہدایت۔ ربا سٲنۍ نوجوان چھِ بے روزگار، حلال روزگار کرُکھ عطا۔ ربا حرام نِش کر حفاظت، مشتبہ چیٖزو نِش کر حفاظت۔ ربا پنُن خاص کرم کر نٲزِل۔ ربا یِمن قرض چھِ غٲبی خزانہٕ منٛز کر مدد۔ ربا یِمن گرٕ منٛز لڑکہٕ تہٕ لڑکی رشتن واتمٕژ چھِ، ربا عزتُک جوڑ کرُکھ عطا۔ ربا عافیتُک جوڑ کرُکھ عطا۔ ربا یِمن جوڑ گوٚمُت چھُ تِمن کر الفت عطا، تِمن کر محبت عطا، تِمن کر اولاد صالح عطا، تِمن کر دیندار اولاد عطا۔ ربا عالم اسلامس پٮ۪ٹھ کر رحم، کٔشیٖرِ ہٕنٛدۍ مُسلمانن پٮ۪ٹھ کر رحم۔ اے اللہ یتھ بستی پٮ۪ٹھ کر رحم۔ ربا یتھ چھِ اکھ عظیم ولی خدا تشریف فرما۔ اے اللہ تسٕنٛز قبرِ کر پُر نوٗر۔ اے اللہ تٔمۍ سٕنٛز برکت چھِ أسۍ مُسلمان۔ اے اللہ جنت الفردوس کرُکھ عطا، درجات کرُکھ بلند۔ اے اللہ تٔمۍ سُنٛد مِشن دِ اَسہِ برٛونٛہہ کُن پکناونُک توفیق۔ ربا یتھ مجلس منٛز یس یہِ حاجت تس کر روا، یس یہِ مشکل تس کر آسان، یس یہِ پریشٲنی تس کر دوٗر۔ ربا یہِ مۄنگ تہِ کر عطا، یہِ منگنہٕ روٚت تہِ کر عطا، پننہِ فضلہٕ سۭتۍ کر عطا، پننہِ کرمہٕ سۭتۍ کر عطا۔ ربنا تقبل منا إنك أنت السميع العليم وآخر دعوانا أن الحمد لله.